بیٚیہِ چھُ جٲیز، یعنی قرآنس اگر ژٕ مس کرکھ، ییٚتٮ۪تھ تہِ ییٚمہِ سۭتۍ ژٕ مس، اتھٕ سۭتۍ کرکھ، بوسہٕ دِکھ قرآنس، تمہِ باپتھ چھُ وضوٗ کرُن وٲجِب۔ بدونِ مس وضوٗ ہٮ۪کو نہٕ أسۍ مس کٔرِتھ۔ اکثر سٲنۍ جوان چھِ باسان وضوٗ گوٚو یعنی طہارت کرُن، یعنی شرم گاہ چھلنٕے چھِ تِم دپان، ادرار کوٚرُکھ، بس ترٛٲوُکھ آبٕچ رژھِ نہ، وضوٗ چھِنہٕ تِم کران، بس پتہٕ کران مۄنہِ تہِ قرآنس پتہٕ پھِران وران۔ نہ، جٲیز چھُنہٕ۔ قرآن ہٮ۪ککھ پٔرِتھ، مگر مس ہٮ۪کہس نہٕ کٔرِتھ، ییٖتِس کال نہٕ یِتھ پٲٹھۍ ژٕ نٮ۪مازِ ہِنٛدِ باپتھ چھُکھ وضوٗ کران، تیٚلہِ ہٮ۪ککھ تتھ مس کٔرِتھ بوسہٕ۔ اگر نہٕ ژےٚ وضوٗ کوٚرمُت چھُے کِہیٖنۍ، طہارتٕے یوت چھُے کوٚرمُت، مس ہٮ۪ککھ نہٕ کٔرِتھ۔ اگر ژےٚ مس کوٚرُتھ قرآنس، گۄناہہِ کبیٖرہ چھُکھ کران۔ گۄناہ چھُ یِوان نامہ۔ قرآن پرنس چھُنہٕ کینٛہہ، مگر مس ہٮ۪ککھ نہٕ کٔرِتھ کینٛہہ، مۄنہِ ہٮ۪ککھ نہٕ کٔرِتھ کینٛہہ، قرآن کِس حرفن ہٮ۪ککھ نہٕ اتھٕ لٲگِتھ کینٛہہ بدونِ وضوٗ۔ تتھ چھُ باضٲبطہٕ، یِتھ پٲٹھۍ نٮ۪مازِ باپتھ چھُ وضوٗ، تِتھے پٲٹھۍ چھُ قرآنس مس کرنہٕ باپتھ وضوٗ ضروٗری۔ یا ییٚتٮ۪تھ تہِ اسمِ خۄدا آسہِ، سُہ کتھ تہِ زبٲنۍ منٛز آسہِ، انگریزی زبٲنۍ منٛز آسہِ، اردوٗوس منٛز ٲسِن، کٲشرِس منٛز ٲسِن، ہِندیَس منٛز ٲسِن، یتھ زبٲنۍ منٛز تہِ اسمِ اللہ خۄداے سُنٛد ناو چھُ، تتھ تہِ ہٮ۪کو نہٕ بدونِ وضوٗ أسۍ مس کٔرِتھ۔ کہِ دپکھ، وَلہٕ حظ، یہِ چھُنہ ہِندی زبٲنۍ منٛز، وَلہٕ حظ، یہِ چھُنہ اردوٗ زبٲنۍ، یہِ چھُنہ حظ انگریزیس منٛز لیکھِتھ گاڈ۔ نہ، کتھ زبٲنۍ منٛز تہِ آسہِ، ییٚمہِ ساتہٕ ژےٚ باسے یہِ چھُ خۄداے سُنٛد ناو، اتھ ہٮ۪ککھ نہٕ بدونِ وضوٗ ژٕ مس کٔرِتھ کینٛہہ۔ بہرحال، امہِ باپتھ چھِ وضوٗ ضروٗری۔ بیٚیہِ یِم زن اہلِ بیت علیہ السلامن ہٕنٛدۍ اسمِ گرٲمی آسن۔ ییٚتٮ۪تھ تہِ ژٕ وٕچھکھ محمد رسول اللہ صلی اللہ علیہ وسلم، علی مرتضیٰ سُنٛد ناو، فاطمہ زہرا سلام اللہ علیہا سُنٛد ناو، اتھ تہِ ہٮ۪ککھ نہٕ بدونِ وضوٗ ژٕ مس کٔرِتھ، بنا بر احتیاطِ وٲجِب۔ یا ملائکن ہٕنٛدۍ ناو، ییٚتٮ۪تھ آسہِ جبرائیل ہیوٗ، میکائیل ہیوٗ، عزرائیل ہیوٗ، آسہِ کُنہِ جایہِ بورڈس لیکھِتھ، سڑکہِ پٮ۪ٹھ آسہِ، مثلاً دیوارس آسہِ لیکھِتھ، ژٕ گژھکھ تہٕ کرہس مۄنہِ، نہ، مگر وضوٗ چھُے نہٕ، نہ، جٲیز چھُنہٕ کینٛہہ۔ یِمن چیٖزن ہُنٛد گژھِ خیال تھاوُن، کیازِ یِم چھِ تِم مسٲیِل یِمن ہُنٛد أسۍ کمٕے پہمتھ چھِ، یعنی غور فکر کران۔ وَلہٕ حظ سر، یہِ چھُنہٕ حظ یتھ بینرس لیکھِتھ تہٕ بس گوکھ تہٕ کٔرتھس مۄنہِ۔ خۄدا صٲبُن ناو، حضرت فاطمہ زہرا سُنٛد ناو، بس تُلان چھُکھ اتھ تہٕ متھان چھُکھ اتھ، مگر وضوٗ چھُے نہٕ۔ ژٕ چھُکھ گۄناہ کران، ژٕ چھُکھ نہٕ ثواب کران کینٛہہ، بلکہِ ژٕ چھُکھ گۄناہ کران۔ کیازِ؟ ژےٚ لوگُتھ وضوٗ روٚستُے اتھ اسمِ گرامیس